وَن حظ، کیٛاہ اوسُکھ ژٕ وَنان؟ بہٕ حظ اوسُے ژےٚ مولوی صٲب یہِ کَتھ وَنان حظ، یِم حظ یِم سانہِ ماجہِ بیٚنہِ حظ چھِ، ژٕ وَن حظ مےٚ، یِمَن کوٗتاہ چھُ یہِ پردٕ کَرُن حظ ضروٗری؟ وٕچھ حظ، یہِ چھُ بہتریٖن سوال۔ پردٕ چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن واریاہ ضروٗری کَرُن۔ اَہَن حظ۔ یِمَن چھُ باقیَن رٮ۪تَن منٛز تہِ کَرُن، مگر وٕنکیٚس چھُ، یِتھ پٲٹھۍ ژٕ زانان چھُکھ، اَکھ عظیٖم برکت وول رٮ۪تھ، ماہِ رمضان، یَتھ منٛز چھُ زیادٕ پَہَن خیال تھاوُن پردٕ۔ صحیح حظ۔ بِلکُل۔ یِم ہٮ۪کَن کٔرِتھ کٲم، یِم ہٮ۪کَن سیٖرتِ فاطمۃ الزہرا پٔرِتھ۔ اَہَن حظ۔ یُس موج بیٚنہِ پَران چھِ، سُہ پٔرۍتَن۔ پَتہٕ وٕچھتَن فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا کِتھ پٲٹھۍ گُزٲر پَنٕنۍ زِندگی، تٔتھۍ نظرِ پٮ۪ٹھ گُزٲرۍتَن یِم پَنٕنۍ زِندگی، صحیح، تہٕ یِم تہِ گژھن ییٚتہِ تہِ کامیاب، ٲخرتَس منٛز تہِ کامیاب۔ مگر آز کل حظ چھِ اَسہِ واریاہ پردٕ حظ باسان کم ماجٮ۪ن بیٚنٮ۪ن منٛز حظ۔ پردُک خیال چھِ آز ماجہِ بیٚنہِ کم تھاوان۔ اَمِکۍ ذِمہٕ دار چھِ أسۍ پانہٕ۔ اَہَن حظ۔ أکِس مٲلِس ماجہِ پَزِ ہے پننہِ کورِ دِنۍ دیٖنی تعلیٖم۔ اَہَن حظ۔ تَتھ منٛز ہیٚچھِ ہے سُہ اِسلام، اِسلام ہیٚچھنایے تَس پردٕ۔ مگر أسۍ چھِ دیٖنی تعلیٖم کھۄتہٕ بہتر سمجھان دُنیٲیی تعلیٖم۔ اَہَن حظ۔ سۄ تہِ چھِ ضروٗری، أسۍ وَنو نہٕ سۄ چھِ غلط، مگر تَتھ سۭتۍ سۭتۍ چھِ دیٖنی تعلیٖم واریاہ ضروٗری، اَہَن حظ، تاکہِ سٲنۍ موج بیٚنہِ یُس چھِ، یہِ ہیٚچھِ تَتھ منٛز پردٕکۍ حقوٗق کیٛاہ چھِ، پردٕ کیٛاہ چھُ، یہِ روزِ محفوٗظ۔ صحیح حظ۔